اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ Today our topic is Fields and Fences of class fourth. ٹاٹھیو بچو، سٲنِس ٹاپِکس چھُ ناو فیٖلڈٕس اینڈ فینسز۔ فیٖلڈٕس گٔے زٔمیٖن، یَتھ منٛز أسۍ فصل وۄپداوان چھِ، تَتھ چھِ وَنان فیٖلڈٕس۔ بیٚیہِ فینسز کیٛاہ گٔے؟ فینسز گٔے اَمِچ باونڈری، أنٛدۍ أنٛدۍ یہِ اَتھ چھِ آسان اَمِچ باونڈری، تَتھ چھِ وَنان فینسز۔ اَسہِ چھِ سوال یِتھ کٔنۍ، Here are pictures of some more fields. ییٚتہِ ہسا چھِ کینٛہہ تصویٖر دِتھ اَمہِ علاوٕ کینٛہہ فیٖلڈٕچ، زٔمیٖنٕچ۔ Find out which one has the longest boundary. تُہۍ ؤنِو سُہ، یِمو منٛز کَس چھِ باونڈری واریاہ لانٛگیسٹ، واریاہ بٔڑ، زیادٕ لانٛگیسٹ۔ ٹاٹھیو بچو، اے پارٹ چھِ، یہِ چھِ کہِ اَکھ زٔمیٖنُک ٹُکرٕ، بی پارٹ چھِ بیٚکہِ زٔمیٖنُک ٹُکرٕ، سی پارٹ چھِ بیٚکہِ زٔمیٖنُک ٹُکرٕ، ڈی پارٹ چھِ بیٚکہِ زٔمیٖنُک ٹُکرٕ۔ اَسہِ چھُ وٕچھُن یِمو منٛز کَس چھِ باونڈری ساروِیو منٛز زیادٕ۔ باونڈری گٔے أکی أنٛدۍ أنٛدۍ، أکی منٛز گوٚو یہِ فیٖلڈ۔ باونڈری چھِ أسۍ یِتھ کٔنۍ کَڑان، أسۍ وٕچھو اَتھ، یہِ سایڈ چھُس 24 میٖٹر، 24 میٖٹر پٕلس پیٚٹھِم سایڈ چھُس، پٕلس گوٚو 6 میٖٹر، یہِ سایڈ چھُس پٕلس 15 میٖٹر، یہِ سایڈ تہِ چھُس پٕلس 15 میٖٹر۔ یِمن ساروِیَن کَرو أسۍ ایڈ۔ ایڈ ییٚلہِ أسۍ یِمن کَرو، تَتہِ کیٛاہ نیرِ؟ تہِ چھِ اَمِچ باونڈری، تیٖتۍ میٖٹر چھِ اَمِچ باونڈری زیٖٹھ۔ أسۍ وٕچھو، یہِ چھِ نیران اَسہِ 15 15 گٔے 30، گٔے 60 میٖٹر چھِ یِم نیران۔ یِم چھِ نیران 60 میٖٹٲرٕس۔ یِم چھِ نیران، ییٚمِچ باونڈری چھِ اَسہِ نیران 60 میٖٹٲرٕس۔ یِتھَے کٔنۍ وٕچھو أسۍ ییٚمِچ باونڈری۔ یہِ سایڈ چھُس 12 میٖٹر، پٕلس کَروس یہِ، گوٚوُس 6 میٖٹر، پٕلس کَروس أکہِ یہِ سایڈ چھُس 3 میٖٹر، پٕلس أکہِ یہِ سایڈ چھُس 6 میٖٹر، یہِ سایڈ چھُس پٕلس 6 میٖٹر، پٕلس کَروس یہِ سایڈ، یہِ چھُس 9 میٖٹر۔ یہِ چھُس 9 میٖٹر۔ أسۍ وٕچھو اَمِچ سٲرٕے باونڈری کۭژاہ چھِ، یہِ پٕلس یہِ پٕلس یہِ پٕلس یہِ، سُہ چھِ 12 پٕلس 6 پٕلس 3 پٕلس 6 پٕلس 6 پٕلس 9۔ اَمِچ باونڈری آیہِ اَسہِ 42۔ اَتھ کَرو أسۍ رَفَس پٮ۪ٹھ ایڈ، یہِ تہِ درٛاے اَسہِ 42 میٖٹٲرٕس۔ یہِ درٛاے اَسہِ 42 میٖٹٲرٕس۔ یِتھَے کٔنۍ چھِ بیٚکہِ زٔمیٖن ٹُکرٕچ۔ أکہِ یہِ سایڈ چھِ یَتھ 9، یہِ سایڈ چھُس 12، یہِ سایڈ چھُس 15۔ أسۍ لیکھو 15 پٕلس 12 پٕلس أکہِ 9، یِم کوتاہ آے؟ یِم کۭتیٛاہ یِن؟ 15 پٕلس 12 پٕلس 9۔ اَتھ کَرو أسۍ رَفَس پٮ۪ٹھ ایڈ، یِم آیہِ 36 میٖٹٲرٕس۔ 36 میٖٹٲرٕس۔ یِتھَے کٔنۍ چھِ بیٛاکھ زٔمیٖن ٹُکرٕ، أکہِ سایڈ چھِ اَتھ 9 میٖٹر، یہِ سایڈ تہِ چھُس 9 میٖٹر، یہِ سایڈ چھُس 15 میٖٹر، یہِ سایڈ تہِ چھُس 15 میٖٹر، یہِ تہِ چھُس 15، یہِ تہِ چھُس 15۔ أسۍ وٕچھو یِمَن، اَمِچ ٹوٹل کوتاہ چھُ۔ لیکھو، گوٚو اَکھ سایڈ چھُس 9 میٖٹر پٕلس بیٚیہِ بیٛاکھ سایڈ تہِ چھُس 9 میٖٹر پٕلس بیٛاکھ چھُس 15 میٖٹر، بیٛاکھ تہِ چھُس 15 میٖٹر پٕلس بیٛاکھ تہِ چھُس 15 میٖٹر پٕلس بیٛاکھ تہِ چھُس 15 میٖٹر۔ یَتھ کَرو أسۍ سٲرِس ایڈ۔ یہِ پٕلس یہِ، 15 تہٕ 15 گٔے 30، 15 تہٕ 15 کٔژ گٔے؟ 30۔ 9 تہٕ 9 گٔے 18، 60 تہٕ 18 گٔے 78، 78 میٖٹٲرٕس۔ وۄنۍ درٛاے اَسہِ ییٚمِچ۔ ییٚمِچ باؤنڈری درٛاے اَسہِ 60 میٖٹر، نِمِچ باؤنڈری درٛاے اَسہِ 42 میٖٹٲرٕس، نِمِچ باؤنڈری درٛاے اَسہِ 36 میٖٹٲرٕس، نِمِچ درٛاے اَسہِ 78 میٖٹٲرٕس۔ ساروِیو منٛز کَمہِ زٔمیٖن ٹُکرٕچ باؤنڈری درٛاے اَسہِ بٔڑ؟ ساروِیو منٛز درٛاے اَسہِ یہِ فورتھٕچ، یہِ D پارٹٕچ باؤنڈری درٛاے اَسہِ ساروِیو منٛز بٔڑ۔ وۄنۍ لیکھو أسۍ یِتھ کٔنۍ۔